السلام علیکم محترم ناظرین، خصوصاً تِم یِمن قۄربان چھُ کرُن۔ بہٕ اوسُس راتھ ٹرٛیوٕل کران، ٹرٛیوٕل کرنَس دوران وٕچھ مےٚ واریاہَن جایَن لۄکٕٹۍ لۄکٕٹۍ چھِرٕ سڑکَن پٮ۪ٹھ گٔنٛڈِتھ، لۄکٕٹۍ لۄکٕٹۍ ؤسۍ گٔنٛڈِتھ، دۄدٕ ؤسۍ، یعنی یِم نہٕ قۄربانَس لَگَن کِہیٖنۍ۔ چوٗنٛکہِ أسۍ چھِ خرچاوان رۄپیَس 20,000، 30,000، أڑۍ خرچاوان 40,000 تہِ۔ مگر اگر پَتہٕ یہِ قۄربان اَسہِ صحیح اوس نہٕ گوٚمُت کِہیٖنۍ، أمِس سُہ وٲنٛس ٲس نہٕ کِہیٖنۍ، أمِس تِم شرٲیِط ٲسۍ نہٕ کِہیٖنۍ، یہِ زٕ دَنٛد وول اوس نہٕ کِہیٖنۍ، اَسہِ کیٛاہ فٲیدٕ آو پَتہٕ؟ أسۍ روزو بٔلۍ ہَٹہٕ مَٹَس منٛز ؤہرِس مطمئن، اَسہِ چھُ قۄربان کوٚرمُت۔ لہذا بہتر چھُ یِہوٚے کہِ ایٚکٕسپٲرٹ تُلُن سۭتۍ۔ ییٚتہِ أسۍ 20,000 خرچاوو، رۄپیہِ 1,000 خرچاوو بیٚیہِ، ایٚکٕسپٲرٹَس دِمو رۄپیَس 500، رۄپیَس 1,000 دِموس، تاکہِ سُہ وَنہِ اَسہِ، یہِ چھا پٔزۍ پٲٹھۍ یِہوٚے جانوَر، أمِس چھا ایج برابر، أمِس چھا یِم زٕ دَنٛد، تہٕ سون یہِ قۄربان چھُ، سُہ گژھِ صحیح طریٖقَس منٛز۔ تہٕ پونٛسہٕ تہِ گژھن نہٕ ضایع کِہیٖنۍ۔ یِم وۄنۍ قۄربان جانوَر کٕنان چھِ، یِمَن تہِ پَزِ نہٕ لالٕچ کَرٕنۍ کِہیٖنۍ کہِ پونٛسہٕ زیادٕ یِنہٕ خٲطرٕ تھاوَن یِم لۄکٕٹۍ لۄکٕٹۍ ؤسۍ گٔنٛڈِتھ، پَتہٕ وَنَن أمِس، یُس زَن أمِس خریٖدار آسہِ، بیٚہنَس قسمہٕ قسم کَرنہِ، نہ، یہِ چھُ جانوَر برابر، أمِس چھِ برابر وٲنٛس، ژٕ نِن یہِ۔ لہذا کٔرِو احتیاط، خاص کر قۄربان کَرَن وٲلۍ۔ السلام علیکم۔